کہِ ییٚمہِ ساتہٕ اِنسانَس نِندٕر چھِ کھسان، أمِس چھَنہٕ ڈایریکٹ یِوان نِندٕر کینٛہہ، بلکہِ أمِس چھِ گۄڈٕنٮ۪تھ یِوان نِندرِ ٹھۄلہٕ۔ ییٚمہِ ساتہٕ أمِس نِندرِ ٹھۄلہٕ وارٕ وارٕ چھِ یِوان، أچھ چھِ أمِس بنٛد گژھان، پَتہٕ چھِ أمِس اَصٕل نِندٕر کھسان۔ اور یہِ چھِ آسان یِژھ خطرناک، یہِ چھِ اِنسانَس رَٹان، پَتہٕ چھِنہٕ یَلہٕ ترٛاوان، پَتہٕ چھِ أمِس پٮ۪وان ضروٗری شۄنٛگُن۔ گوٚو یُس یہِ اِنسان چھُ، اِنسانَس چھِ یہِ کمزوٗری اَکھ کہِ أمِس چھُ، ییٚمہِ ساتہٕ یہِ تھکان چھُ تہٕ أمِس چھِ نِندٕر پٮ۪وان۔ تہٕ نِندرِ سۭتۍ چھِ أمِس کیٛاہ گژھان، کیٛاہ أمِس چھُ آرام میلان پَتہٕ۔ اِنسان یُس یہِ چھُ چارٕج گژھان، پَتہٕ چھُ ہٮ۪کان یہِ نٔو کینٛہہ کٲم کٔرِتھ۔ اگر یہِ مُسلسل کٲم کَرِ، یہِ ہیٚکہِ نہٕ مُسلسل کٲم کٔرِتھ کینٛہہ، اگر نہٕ یہِ آرام کَرِ۔ تَوَے چھُ اللہ تعالیٰ فرماوان، "أَلَمْ نَجْعَلِ الْأَرْضَ، وَجَعَلْنَا نَوْمَكُمْ سُبَاتًا۔" یۄس ہسا یہِ نِندٕر چھِ، یہِ بنٲو مےٚ تُہنٛدِ خٲطرٕ آرام۔ تُہۍ ییٚلہِ شۄنٛگِو، تۄہہِ میلہِ قوت، طاقت، تہٕ تُہۍ ہیٚکِو کٲم کٔرِتھ۔ گوٚو یُس یہِ نِندٕر چھِ، یہِ چھِ اللہ تعالیٰ سٕنٛز عظیٖم الشان نعمت أکِس بنٛدس خٲطرٕ کہِ یہِ چھُ چارٕج أمِس سپدان، أمِس چھُ طاقت تہٕ قوت میلان۔ تہٕ اللہ تعالیٰ فرماوان، دَپان، تۄہہِ خٲطرٕ ہسا چھِ یہِ نِندٕر ضوٚرَتھ، مگر مےٚ چھِنہٕ اَمہِ نِندرِ ہٕنٛز ضوٚرَتھ کِہیٖنۍ، مےٚ نہ سا چھِنہٕ اَمہِ نِندرِ ہٕنٛز ضوٚرَتھ۔ اور أسۍ چھِ وٕچھان، اصحاب الکہف یِم ٲسۍ، یعنی یُس یہِ نِندٕر چھِ، نِندٕر چھِ پرٛٮ۪تھ کُنہِ مخلوٗقَس خٲطرٕ ضروٗری، چاہے سُہ پیغمبر ٲسۍتَن، چاہے سُہ صحابی ٲسۍتَن، چاہے سُہ ولی ٲسۍتَن، چاہے سُہ بُزرگ ٲسۍتَن، یِمَن سارنٕے خٲطرٕ چھِ نِندٕر ضروٗری۔ یِم ہٮ۪کَن نہٕ نِندرِ بغٲر زِندٕ روٗزِتھ کِہیٖنۍ۔ اللہ تعالیٰ فرماوان، دَپان، مےٚ چھَنہٕ نِندرِ ہٕنٛز ضروٗرت کِہیٖنۍ۔ أسۍ چھِ وٕچھان قرآنِ مُقدس اندر اصحاب الکہف یِم ٲسۍ، یِمو کہفَس اندر پَنٕنۍ ٹھِکان روٚٹ تِمو تٔتھۍ منٛز، ییٚمہِ ساتہٕ سُہ دقیانوٗس کِس تَتھ وقتَس منٛز، یُس تِمَن شرکَس پٮ۪ٹھ اوس اُباران کہِ اللہ تعالیٰ ہَس بغٲر مٔنٛگِو تُہۍ باقیَن چیٖزَن تہِ۔ اور سُہ اوس تِمَن کَران مجبوٗر کہِ یُس ہسا مےٚ یہِ دیٖن چھُ اوٚنمُت، یۄس بہٕ یہِ وَنو، یۄس تۄہہِ وَتھ وَنو، یہِ أتھۍ وَتہِ پٮ۪ٹھ پٔکِو سا تُہۍ۔ اور یِمو نیوٗ تشریٖف أتھۍ غارَس اندر۔ مُفسِریٖن کِرام چھِ بیان کَران، علامہ ابن کثیر رحمتہ اللہ علیہ، کہِ یِہِنٛز یۄس یہِ نِندٕر ٲس، یہِ ہسا ٲس 309 ؤرِین پٮ۪ٹھ مُشتمِل۔ 309 ؤرِین ہسا شیٚنٛگۍ یِم۔ گوٚو یِمن تہِ، یِم ولی کٲمِل، یِمن ہُنٛد تذکرٕ قرآنِ مجیدس منٛز اللہ تعالیٰ کرِ، اللہ تعالیٰ فرماوان کہِ یِمن تہِ ہسا پیٚیہِ نِندٕر، یِمن تہِ ہسا پیٚیہِ نِندرِ ہٕنٛز ضروٗرت۔ تہٕ اللہ تعالیٰ فرماوان کہِ مےٚ چھَنہٕ نِندرِ ہٕنٛز ضروٗرت کِہیٖنۍ، مےٚ نسا چھِ نِندٕر کھسان کینٛہہ، نہ چھِ نِندرِ، "لا تأخذه سنة ولا نوم"، نہ چھِ مےٚ نِندرِ ٹھۄلٕے یِوان تہٕ نہ چھِ مےٚ نِندرٕے کھسان۔ یِم چیٖز نسا چھِنہٕ مےٚ سۭتۍ کِہیٖنۍ۔ اَوَے آو وَننہٕ، رسوٗلِ پاک صلی اللہ علیہ وسلمو فرمو، یۄس ہسا یہِ نِندٕر چھِ، یہِ نِندٕر ہسا چھِ موت کیو قٕسمو منٛز اکھ قٕسم۔ کہِ ییٚمہِ ساتہٕ اِنسان شۄنٛگان چھُ، یہِ چھُ عین أمۍ سٕنٛز کیفیت، أمۍ سٕنٛز سُچویشن چھِ تِتھَے پٲٹھۍ گژھان، یہِ کِس مردٕ سٕنٛز آسان چھِ۔ کہِ یہِ چھُنہٕ بوٗزِتھ تہِ ہٮ۪کان کِہیٖنۍ، أمِس چھَنہٕ پَتہ تہِ آسان کِہیٖنۍ۔ تَوَے چھُ رسوٗلِ اکرم صلی اللہ علیہ وسلم فرماوان، ییٚمہِ ساتہٕ شۄنٛگان ٲسِو، تَمہِ ساتہٕ ٲسۍزیو دُعا منٛگان، "اللهم باسمك أموت وأحيا"۔ اے خداے، چٲنِسٕے ناوَس پٮ۪ٹھ چھِ أسۍ مران تہِ، چٲنِسٕے ناوَس پٮ۪ٹھ چھِ أسۍ زِندٕ تہِ گژھان۔ تہٕ ییٚمہِ ساتہٕ پَتہٕ وۄنۍ ہُشار ٲسِو گژھان، تَمہِ ساتہٕ ٲسۍزیو دُعا منٛگان اللہ تعالیٰ ہَس، "الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور"۔ اے خداے، چٲنِسٕے ناوَس پٮ۪ٹھ چھِ أسۍ گژھان، الحمد لله الذي، تمام تعریٖف خداے سٕنٛدِ خٲطرٕ، ییٚمۍ أسۍ زِندٕ کٔرۍ۔ کہِ أسۍ ٲسۍ موت کِس حالتس منٛز گٔمٕتۍ، أسۍ کٔرِنۍ بیٚیہِ زِندٕ۔ "وإليه النشور"، بیٚیہِ چھُ اَسہِ سارنٕے گژھُن کٔمِس کُن؟ خداے سٕے کُن۔ یِم دُعا گژھن منٛگٕنۍ۔ رسوٗلِ پاک صلی اللہ علیہ وسلم ٲسۍ اکثر بیشتر صحابن تٲکیٖد کران کہِ یِم دُعا گژھن منٛگٕنۍ۔ گوٚو، اَمہِ تَل تہِ چھِ تران فِکرِ، نِندٕر کۭژاہ چھِ اِنسانس اہم۔ بیٚیہِ یُس اِنسان چھُ، اِنسان سٕنٛز یۄس یہِ زندگی چھِ، یہِ چھِ کم بیش نٮ۪صفہٕ زندگی لگ بگ شۄنٛگان۔ نٮ۪صفہٕ کمٕے عمرِ منٛز چھُ یہِ شۄنٛگان۔ پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛز یۄس عمر ٲس، سۄ ٲس 63 ؤری۔ 40 ؤری ییٚلہِ وٲتۍ رسوٗلِ پاک صلی اللہ علیہ وسلمو کوٚرُکھ نبوتُک اعلان۔ تہٕ اَمہِ پَتہٕ گُزٲرِکھ 13 ؤری مکہَس اندر۔ گٔے 40 تہٕ 13 گٔے 53 ؤری۔ تہٕ تَمہِ پَتہٕ نیوٗ رسوٗلِ پاک صلی اللہ علیہ وسلمو تشریٖف مدیٖنہ منورہَس کُن۔ مدیٖنہ منورہَس منٛز گُزٲرِکھ 10 ؤری، گٔے 63 ؤری۔ تہٕ تٔتھۍ منٛز گوٚو رسوٗلِ پاک صلی اللہ علیہ وسلمن ہُنٛد انتقال۔ گوٚو أکِس وَنو، یِمنٕے 63 ؤرین کرو أسۍ شُمار، یِمنٕے ہٕنٛز گِنتی وٕچھو أسۍ۔ 63 ؤرین۔ اکھ اِنسان چھُ، اگرے لۄکُٹ آسہِ، یہِ چھُ 13 پٮ۪ٹھ 17 گٲنٛٹن شۄنٛگان۔ اگرے وۄنۍ یہِ نوجوان چھُ، یہِ چھُ 8 پٮ۪ٹھ 9 گٲنٛٹن شۄنٛگان۔ اگرے یہِ بٕڑٕ چھُ، یہِ چھُ 7 پٮ۪ٹھ 9 گٲنٛٹن شۄنٛگان۔ گوٚو میکسِمم نِمو أسۍ 8 گٲنٛٹن چھُ یہِ شۄنٛگان۔ 8 گٲنٛٹہٕ ییٚمہِ ساتہٕ أسۍ یہِ جمع چھِ کران، یِم کۭتیٛاہ ؤری چھِ سپدان؟ یِم چھِ الہٕ پلہٕ سپدان 21 ؤری۔ گوٚو، اکھ اِنسان چھُ 21 ؤرین کیٛاہ کران؟ شۄنٛگان۔ 21 ؤرین کیٛاہ چھُ یہِ کران؟ آرام کران۔ اَوَے فرموو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمہِ ساتہٕ شۄنٛگہِ کانٛہہ، نِندٕر ترٛایہِ، أمِس پٮ۪ٹھ چھِ شریعت وۄتھان تھوٚد۔ شریعتُک حُکُم چھُنہٕ أمِس پٮ۪ٹھ سپدان۔ شۄنٛگ کانٛہہ، أمِس پیوٚو آرام، ییٖتِس کالس یہِ شۄنٛگ، أمِس پٮ۪ٹھ چھُنہٕ شریعت گژھان لاگوٗ کِہیٖنۍ۔ پاگل گوٚو کانٛہہ، بے ہوش گوٚو کانٛہہ، أمِس پٮ۪ٹھ تہِ چھِنہٕ شریعت لاگوٗ گژھان کِہیٖنۍ۔ مگر ییٚتہِ چھُ آسان عجیٖب واقعہ کٔشیٖرِ اندر، یُس ییٚتہِ پاگل گژھِ، تٔمِس چھِ سٲلِم دوران پتہٕ پتہٕ۔ کیٛاہ سا یہِ دی کیٛاہ تامَتھ؟ یہِ چھُ عجیٖب واقعہ۔ رسول پاک صلی اللہ علیہ وسلم فرموو، ییٚمہِ ساتہٕ یہِ پاگل گژھِ، أمِس پٮ۪ٹھ چھِنہٕ شریعت لاگوٗ گژھان۔ یِم ٹھیٖک اِنسان چھِ آسان، تِم چھِ دوران پاگلس پتہٕ پتہٕ۔ اللہ تعالیٰ فرماوان، "لا تأخذه سنة ولا نوم"۔ نہ چھُ اللہ تعالیٰ ہس نِندرِ ٹھۄلہٕ یِوان، نہ چھُ تٔمِس نِندرٕے غٲلب سپدان۔ یِم چیٖز چھِنہٕ خۄدایَس سۭتۍ کِہیٖنۍ۔ نِندٕر۔